کیٛاہ گوٚژھ، کیٛاہ گوٚژھ؟ ہتے یِونُے اوسُے، مگر کُسُے تاوَن؟ نفرس چھُ أکِس کارڈ، اَتہِ ستھ نفر آیَم دَپنہِ۔ وۄنۍ نے ژوٚٹ اَنکھ، وۄنۍ نے ماز اَنکھ، پتہٕ گٔژھِس ہتکھ۔ کُسُے تاوَن؟ پَکھ سا پانے تیز۔ ہتے کیٛاہ گوٚوُس، 11 ہے بجے۔ سلام بوزی، تلاک جی سے وارے چھِو۔ السلام علیکم، وارٕ پٲٹھی چھِو حظ؟ سے مےٚ دوٗرے پرٛزنو، سے پرٛزنو نا بہٕ۔ ہتہٕ حظ بوجن کتہِ حظ پرٛزنٲومٕتۍ تُہۍ کم؟ ہتا گوٚو کیٛاہ سے، بہٕ چھُنو یوسفیا۔ ہتو میانہِ خۄدا صٲبا، مُبارک چھِ، ژٕ کتہِ یور؟ گۄڈٕ وَن مےٚ سے کوٚت گژھکھ؟ ہتہٕ حظ مےٚ حظ یہِ وارٕ کارٕ آیہِ نا یِم دَپنہِ شوبی ہِنٛدۍ۔ مےٚ حظ چھِ ژوٚٹ کھالٕنۍ، ماز کھالُن اَتہِ بازرٕ۔ ژٕ کَرکھا کٲم اَکھ، سے مےٚ سۭتۍ یی، اَتھ چھُ گِنٛدُن بیٹ، میچ چھُ گِنٛدُن۔ ہتہٕ حظ کیٛاہ حظ چھُ کران میچ، بہٕ کتہِ حظ گِنٛدٕ؟ مےٚ حظ چھِ کٲم، بہٕ حظ آوُر۔ سے ما بَنہِ کھِلٲڑیا کانٛہہ؟ کھِلٲڑ زٕ چھِ مےٚ پَرٕ۔ ہتہٕ حظ ییٚتہِ کُس چھُ گامَس منٛز؟ یہِ چھُ 7.5 وُژھ حظ گام چوٗلہٕ۔ مگر ییٚتہِ نہ حظ چھِی نہٕ کٕہٕنۍ بیکار، یِمَے خۄدایَس حوالہٕ کاربٲرۍ چھِ۔ ہتہٕ حظ بَنہِ نہٕ، زٕ نفر چھی بیکار۔ شبیر ژپل تہٕ غنی ژپل، ییٚتہِ چھِ گامہٕ منٛز تِمے زٕ بیکار۔ ہتو گوٚو کیٛاہ سے، سے چھِ وَنان بیکار، بیکار چھِنہٕ تِم، تِم چھِ کھِلٲڑ زٕ۔ بہٕ گژھٕ پانے تِمن نِش، سے گژھی۔ نیر پانس، کیٛاہ گوٚژھ، کیٛاہ گوٚژھ؟ تو ٹاٹھیا۔ کیٛاہ ہو؟ نو، أمۍ ماسے کرے پاگل۔ او، وٕچھ تا أمِس کیٛاہ گیم گِنٛز مےٚ۔ مگر ژٕ وَن تہٕ مےٚ، ژےٚ کَتہِ چھُے یہِ آیڈیا یِوان؟ چون دٮ۪ماغ ہو۔ ہڑو، یہِ لگہِ ہا ساینٹِسٹ۔ مگر یتھ ژوٗرِ نِشی نا، أتنٕے نا چلیو مےٚ کینٛہہ نا۔ نو، کیٛازِ چلیوٕے نہٕ؟ ژےٚ گوٚوُتھ نہ کِہیٖنۍ۔ اَسے دانہِ تہِ مۄکلو لوٗنِتھ۔ سُے چھُ تاپس ترٛٲیِتھ۔ وۄنۍ کیٛاہ کرٕ، لگہِ ہا پنٕنۍ کِنۍ ترٛٲو مےٚ اتھ CID۔ CID ہو؟ سُہ کتہِ منٛگنووُتھ ژےٚ؟ وۄنۍ لگہِ اَتھ ٹایم۔ پانے یی برونٛٹھ کُن یی ژوٗر پانے۔ پانے یی؟ پتہٕ وٕچھ زِ ژٕ تٔمۍ سُنٛد انجام کیٛاہ آسہِ۔ ہاو؟ ٹھیٖک، مگر بہٕ چھُسے ونان، بہٕ کڑے آز شِہِچ نِندٕر۔ ہاو؟ تو ماچھ ژٔج نا، تٔمۍ مےٚ کن، بہٕ ادلہِ بدل اوسُس چون تہِ بوزان۔ اکھ کتھ ونے شبرا۔ ہُمن شُرٮ۪ن ہُنٛد چھُم پھیران۔ کٕمن شُرٮ۪ن ہُنٛد؟ یَنہ مینہ تہٕ پینہ۔ اَتھ تھٲیِو، تھٲیِو ہوٚتہِ۔ دوٚپُتھ ہے، تِم کماین رۄپیہِ۔ تِم چھِ گٔمٕتۍ بٔڑۍ۔ تِمو کوٚر خانٛدر تہِ تٔتھۍ، ژےٚ چھے پتہ۔ ناو، تِمو گژھن ژوٗنٛٹھۍ والنہِ۔ تِمن چھَنہ پَیی ییٚتہِ چھُنہٕ کِہیٖنۍ۔ ژٕ وَن تہٕ مےٚ، یہِ روحی کوٚت گٔمٕژ؟ وارِ منٛز۔ ہاں؟ أکے آیہِ مےٚ باسان۔ سلام بوزی، تو میون یار چھا وارے؟ یہِ کَتہِ چھُ روحی؟ یہِ چھُ روحا۔ کیٛاہ دٔلیٖل؟ ٹھیٖکھٕے ہا؟ اَصٕل پٲٹھۍ؟ بہٕ چھُس ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ اَوا ٹھیٖک۔ سے مےٚ تُکُن نظرا تہِ دیُت زانٛہہ، گوٚو کیٛاہ سے؟ بہٕ بوے گوٚو مٔشتھٕے سے۔ ہتا کیٛاہ نظر دِمو؟ اَسہِ نِیَکھ یَپٲرۍ ژوٗنٛٹھۍ ژوٗرِ، دَپان اَسہِ دِ نظر۔ ہتو سوٗر چھُ گژھان، سوٗر گوٚو یَپٲرۍ یوٗز سۄپٲرۍ ژوٗرٕ۔ مگر مےٚ کوٚر کٲم، ہاپتن کھیوٚو مکایَس 10 کوینٹل، مےٚ کوٗتاہ نۄقصان گوٚوُے؟ ہاں؟ آ، گوٚمُت ہے چھُے، نۄقصانٕے چھُے گوٚمُت۔ یَپٲرۍ کوٚر گام والیو کٲم، ہتا گۄڈٕ بوزٕے میون یہِ۔ ہتو سے نیوٗ ژوٗنٛٹھۍ ژوٗرِ، بہٕ شۄنٛگ کالہٕ کیٛاہ؟ مےٚ کوٚر کٲم، بہٕ چھُس شۄنٛگِتھ، بہٕ ژیری پہن ووت، 11 بجہِ ووت بہٕ۔ اچھا۔ ہتو بہٕ ووت صُبحن، مےٚ ژھُنمُت سورُے مکٲے لٔڑکو لوٗنِتھ۔ تِم چھِ تَتھ بیٹ گِنٛدان۔ بہٕ گوس سیوٚدُے تِمن، مےٚ دوٚپ، "گوٚبرا، سا کیٛاہ دٔلیٖل چھُ؟ تۄہہِ کیٛاہ لوٚگ میٲنِس زٔمیٖنَس منٛز بیٹ گِنٛدُن؟" اچھا۔ ہتو تِمو دیُت مےٚ چوب، تِمو لِتھنووُے بہٕ۔ میون چھُنہٕ بوزنٕے کانٛہہ۔ مےٚ کوٚرُکھ کٲم، بہٕ گوٚو گامہٕ کٮ۪ن زِٹھٮ۪ن۔ بہٕ گوٚو تِمن، مےٚ دوٚپ تِمن، "اگر زٔمیٖن میون چھُ، تۄہہِ کیٛاہ لوٚگ لُکہٕ ہُنٛد سُے زٔمیٖنَس منٛز بیٹ گِنٛدُن؟" ہتو تِم کتہِ چھِ مانان کینٛہہ۔ مےٚ گوٚو صحیح شرارت کھوٚتُے مےٚ۔ تِمو دوٚپُکھ، "أسۍ کرو کٲم، ژےٚ چھُے گاسہٕ چرٲے۔" مےٚ دوٚپ، "مےٚ یوت چھُنہٕ گاسہٕ چرٲے کینٛہہ، دُنیا چھُ گاسہٕ چرٲے۔" ژھوٚٹ وۄنۍ، نٔے ژوٗنٛٹھۍ ہے گٔے تیار۔ ہتو ژٕ بوز کتھ، آرام سان بوز یہِ کتھ۔ ہتو بہٕ گوٚو تِمن، مےٚ دوٚپ تِمن، "مےٚ چھُ گاسہٕ چرٲے، یہِ چھا مےٚ یوت، سٲرسٕے چھُ گاسہٕ چرٲے۔" تِمو کتہِ مونُے۔ دوٚپ تِم دِتو بیٚیہِ مےٚ چوب۔ کیٛاہ؟ ہتو بہٕ گوٚو نا گامہٕ کٮ۪ن زِٹھٮ۪ن نِش۔ مےٚ دوٚپ تِمن، "بہٕ دِمہٕ تۄہہِ زٔمیٖن، تۄہہِ کٔرِو کٲم، تۄہہِ گِنٛدِو مےٚ سۭتۍ کرکٹ میچ۔" اچھا۔ مےٚ دوٚپ، "یُس زینہِ، زٔمیٖن گوٚو تٔمۍ سُنٛد۔" اَدٕ نیر گِنٛد میچ یور۔ مےٚ کیٛاہ گِنٛدٕ کُنُے زٔنۍ، کیٛاہ گِنٛدٕ بہٕ کُنوٕے اَتھو کیٛاہ؟ ہتا نا یارا، مےٚ ہا ترٛووُے وۄنۍ یہِ۔ سُہ اوس پرٛون وقت، ییٚلہِ بہٕ اِنزی مامَس سۭتۍ اوسُس گِنٛدان۔ ہتو گوٚو کیٛاہ غنیا، سُہ نا چھُنہٕ گراوُنٛڈ سے، نیلندرس ہیوٗ پلین گراوُنٛڈ یا چھُ۔ ہتا سُہ چھُ بالہٕ تیٖرِس پٮ۪ٹھ گِنٛدُن۔ تَتھ چھُ کٲم گژھان، بال چھُنا بۄن گژھان، نفر چھُ بال اَننہِ گژھان، تَتھ چھُ لگان 3 دۄہ اَننَس۔ ہتا بہٕ چھُس پتہٕ رنہٕ کٔژ چھِس مُجرا دِوان؟ رن چھِو دِوان اکھ مُجرا۔ اکھ؟ تھاو تیٚلہِ یاد۔ تتہِ ہا کِنہٕ ٹاٹھیا بہٕ، مےٚ ہاو چھِ وردی تہِ، بیٹ تہِ، مےٚ ہاو تو شبیرا، چال چھُنہٕ کتھے۔ تو ژٕ بوز کتھ، بہٕ ہا چھُس گوٚمُت کشمیٖر سپورٹسن سپانسر۔ تَتھ گوٚو پٔتمہِ لٹہِ کیٖپر آو ڈُلہٕ، تٔمِس آو 12 ٹیپ۔ یہِ وَن تہٕ مےٚ، اَسہِ کیٛاہ دِکھ مٲلہِ پٔتھرن دۄہن؟ ہتو تُہۍ کیٛاہ کھیٚیِو؟ تۄہہِ دِمہٕ بہٕ بَتہٕ زٕ۔ بَتہٕ؟ بَتو؟ بیٚیہِ دِمہٕ بہٕ مٲشہِ کرٛٮ۪چھ۔ مٲشہِ کرٛٮ۪چھ۔ بیٚیہِ گوٚو گَبہٕ گٮ۪و فری۔ او شیبے، یہِ دَپان گَبہِ گٮ۪و دِمہو فری؟ ٹھیٖک ہے چھُ ٹٲٹھۍ۔ تُل سا ٹھیٖک، وٲتی أسۍ۔ مگر تۄہہِ سامان وامان چھُ سۭتۍ؟ تہٕ ییٚمِس چھُنا بیٹ 3 گرام، تَمے سۭتۍ گِنٛدو أسۍ۔ گوٚو کیٛاہ سے؟ ژٕ کر 14 کِلوَن ہٕنٛز کَتھ۔ کیٛازِ سُہ چھُ تہٕ تَتہِ کَتہِ چھُ یہِ ٹٮ۪نشن ژےٚ بیٹ اَنَکھ؟ تَتہِ چھُ یٲر ژوٚٹو۔ أتی بَنوو بیٹ تہٕ لوٚگ گِنٛدُن۔ پَتہٕ چھا ڈوزرٕ سۭتۍ سُہ گِنٛدان کِنہٕ؟ ہتو گوٚو کیٛاہ سے؟ تَتہِ سُہ کُس ہیٚکہِ یٲر اَتھَس کٮ۪تھ یارٕ؟ وۄنۍ نہ بال چھَنہ، بالَے چھِ تَتہِ۔ ہتو گوٚو کیٛاہ سے بیکلا؟ بال کَتہِ گوٚو تَتہِ؟ تَتہِ تیٚلہِ؟ چھُ کَنٮ۪ن گِنٛدُن، کَنٮ۪ن۔ ہتو دَپ، اَسہِ چھُ لڑٲے کرنہِ گژھُن، سیوٚد وَن۔ سیوٚد وَن، تۄہہِ چھُو ورلڈ وارس گژھُن۔ ہتو گوٚو کیٛاہ سے؟ تَتہِ چھُ مَزٕ یِوان گِنٛدنَس۔ زانہِ ہا نہٕ ژٕ۔ أمۍ دِژٕے بَتہٕ لالٕچ۔ یوٗت نہ چھُنہٕ اَسہِ پان کھٔرِوُن۔ وۄتھ نیر یَپٲرۍ۔ نیر وَتھ۔ نیر، نیر لگے، نیر۔ خۄشِک کٔری مےٚ أتھۍ پٮ۪ٹھ۔ ژٕ وَن تہٕ مےٚ، ییٚلہِ تہِ ٹایٹ صٲبا یہِ یِوان چھُنو، یہِ چھُ کٲڑۍ کان خۄشِک۔ مےٚ گوٚو پٔتِم مٔشتھٕے۔ کَنٮ۪ن گِنٛدُن۔ ژٕ کُس گِنٛدٮ۪س کَنٮ۪ن؟ شبیٖر، کَرو یہِ رُہی؟ مےٚ چھا پَتہ۔ بۄچھِ ہے لٔج۔ وۄنۍ کیٛاہ کَرو؟ یہِ چھُ حکوٗمتٕے یِمنٕے۔ اوہ، اوہ، اورٕ چھےٚ کَم گرم ٹٲٹھۍ صٲب۔ ژٕ کَتہِ ٲسٕکھ ییٖتِس کالَس؟ بہٕ اوسُس نا وارِ منٛز۔ وارِ منٛز نَے، پَتہٕ چھُنہٕ تَتہِ آسان کینٛہہ اَسہِ سبزی۔ کیٛازِ کھٮ۪وان ہے چھُو؟ ژٕ کٕم ناٹہٕ چھُکھ یورٕ اَنان؟ ہَتَے تُلہِ لُکہٕ ہٕنٛز نۄشہِ وٕچھکھ، رۄپیہِ لَچھَس لَچھَس کُنُکھ رُہُن۔ اَسہِ چھُنہٕ پوشان پانَس پَتہٕ، پَتہٕ دِوان دۄہ توٗرۍ، یہِ گوٚو بٔلۍ۔ خانٛدارنہِ کُن دیٖزِ نظر، زٕ رٮ۪تھ ووتُے تٔمِس توٗرۍ مالنہِ۔ سون چھُ یِہوٚے ژوٗرنہِ یوت گژھان، بوٗزتھا؟ ژٕ دِ نظر آے۔ السلام علیکم۔ وعلیکم السلام۔ وارٕ پٲٹھۍ چھِوا، دٔرۍ پٲٹھۍ چھِوا؟ ٹھیٖک، ژٕ چھُکھا ٹھیٖکھٕے؟ اَدٕ شُکُر پروردگارس کُن۔ رَٹ یہِ۔ اَدٕ سُہ کُس یی سالس؟ ہتے رَٹ کُن۔ اَسہِ پیوٚو پٔتِم سال تہِ درٛوگ، ییٚتہِ روٗد نہٕ کُنہِ کینٛہہ۔ وُنہِ چھِنہٕ أسۍ سَنٛدان سُہ سال۔ آزے ہرُد، آز کُس یی سالس وۄنۍ؟ ہتے یہِ نَے چھُے نہٕ کارڈ، ژےٚ کیٛاہ گوٚوُے؟ ڈرب دہ، یہِ دیُتُے باپٲرۍ کاکُد۔ باپٲرۍ کاکُد؟ ہتے رَٹ اُکُن۔ کیٛاہ گوٚژھ، کیٛاہ گوٚژھ یہِ تہِ ایڈوانسا اوٚنمُت نو؟ تَلو ژےٚ کیٛاہ نو ژےٚ گوٚو نیرے۔ پانے پَر یَتھ کیٛاہ چھُ؟ روہی کھنِل، وایِف آف شبیٖر ژپل۔ پیٹہِ 75، 1750۔ یَو چھے وۄٹکھ۔ یہِ کیٛاہ؟ ٹوٹھ صٲب، مےٚ چھا پاے، وارٕ وٕچھِو۔ ہتو، یہِ کیٛاہ وارٕ کر روہی کھنِل، وایِف آف شبیٖر ژپل۔ ییٚتٮ۪ن کیٛاہ چھُس لیکھِتھ؟ ییٚتہِ نہ چھُ یہِ چالانُک ناو لیکھِتھ، عبدالغنی ژپل۔ اچھا۔ بوٗزتھا؟ ییٚتٮ۪ن کیٛاہ چھُس لیکھِتھ؟ ییٚتنَس کیٛاہ سا چھُس لیکھِتھ؟ ییٚتنَس حظ چھُ لیکھِتھ اَتھ پیمٮ۪نٛٹ۔ کوتاہ؟ اَتھ چھِ آمٕتۍ أمِس برابر 2,75,000۔ تِم کَتہِ؟ یے ناوَس یِہِنٛدِس چھِ۔ ٹوٹھ صٲب، مےٚ باسان تۄہہِ گوٚوُ غلط وٕچھنَس منٛز۔ کیٛاہ؟ ہے، کیٛاہ گوٚو غلط؟ وۄنۍ لاگ ناٹک۔ سیوٚد سیوٚد وَن۔ اَتھ کیٛاہ کَرٮ۪کھ؟ اَتھ سیوٚد سیوٚد وَن۔ ٹوٹھ صٲب، بہٕ وَنہو پوٚز۔ وَن پوٚز۔ یہِ کیٛاہ گوٚو کھٔٹِتھ تھاوُن؟ أمۍ چھُ لیوٚکھمُت غلط 2,45,000۔ تیٚلہِ؟ 2 لَچھ آے۔ کَتھ آے 2 لَچھ؟ ژوٗنٛٹھٮ۪ن۔ کٕمَن ژوٗنٛٹھٮ۪ن؟ یِم اَسہِ ژوٗرِ نِیے۔ ژھانٛڈ ژوٗر، ژھانٛڈ ژوٗر۔ تہٕ وۄتھ وۄنۍ تھوٚد، وۄتھ مولا ڈام۔ ہتو، یہِ کُس تاوَن؟ تھاوُس۔ پننِسٕے گرس او پھریمٕتۍ وٲے۔ ہتو، ییٚتہِ ناو تھووُکھ کُنہِ کینٛہہ وٲے۔ ہتا، یِمو ووٚن۔ ٹوٹھ صٲب، اَتھ چھُ بیٛاکھ تہِ مُلوَث۔ کُس؟ کُس؟ تہٕ ژٕ اَن، اَتہِ چھُ تَبٕر۔ کُس؟ بیٚیہِ کُس چھُ؟ رانی۔ اَوَے ٲسٕے نا سۄ مالنہِ۔ رانی تہِ؟ تٔمۍ نیوٗ لَچھ رۄپیہِ۔ لَچھ نیوٗ تٔمۍ، لَچھ ژےٚ۔ ہتو خۄدایو۔ یَتھ کیٛاہ گوٚو یہِ شبیٖرو؟ اَے، ژٕ وَن مےٚ، پنٛنِسٕے گَرَس کیٛازِ کٔروٕ ژوٗر؟ ہَے۔ ٹوٹھ صٲب۔ تہٕ شبیا، مےٚ دِ زَہر۔ تہٕ بڑا مِمی، ژٕ بوٗز سون بڑا مِمی۔ بوٗزِو ٹوٹھ صٲب، تُہۍ بوٗزِو۔ کیٛاہ؟ ییٚتہِ اوس گَرَس منٛز سختی۔ أسۍ ٲسۍ شوق کران، أسۍ اَنو نہ ڈُپٹہٕ بیٛاکھ، فِراک یَزار اَنو نہ، سۄنہٕ وَس اَنو نہ۔ پَتہٕ کٔر کٲم، پَتہٕ أنۍ اَسہِ پَلو تہِ، اچھا۔ سۄنہٕ وَس اَکھ اَکھ تہِ اوٚن۔ اچھا۔ مےٚ ہیٚرے وۄنۍ رۄپیَس 30,000۔ ہَتَے پَتہٕ کیٛاہ گوٚو؟ ہَتَے لُکہٕ ہٕنٛدٮ۪ن گَرَن تِمَن چھَنہ سختی یِوان۔ پَتہٕ چھا تِم ژوٗر کَران؟ پرٛٮ۪تھ کانٛہہ چھا کالہٕ پَگاہ ناٹہٕ گاڈٕ کھٮ۪وان، ہے؟ ٹوٹھ صٲب۔ ہاں، یہِ شُبیا۔ سختی چھَنا وقتہٕ وِزِ آسان برداش کَرٕنۍ۔ آے مےٚ ژٕ کوٗر ٲسٕکھ مٲنۍمٕژ۔ یہِ پَزِ ہا پنٛنِسٕے گَرَس؟ آے اگرے بہٕ رۄپیَس 2 لَچھ اَنہٕ ہا، ییٚتٮ۪ن بَناوٕ ہا مکان، سُہ کٕمَن کیُتھ؟ تُہۍ نے چھِو سختی کَران برداش۔ ٹاٹھ صٲب، وۄنۍ گٔے غلطی۔ کیٛاہ گٔے غلطی؟ یہِ چھے غلطی۔ وۄنۍ کَتہِ آسن پرٛٮ۪تھ کٲنٛسہِ گَرَس گاڑِ، جہازٕ؟ آے کُنہِ گَرَس چھِ آسان سختی تہِ۔ خۄداے چھُ ہاوان پانَے بہار، مگر یہِ کیٛاہ کوٚرُتھ ژےٚ؟ ٹاٹھ صٲب، وۄنۍ گٔے معٲفی۔ او ٹاٹھیا، دِکھ وۄنۍ معٲفی، غلطی ہو گژھان اِنسان سٕے۔ ییٚمِس تہِ کھُلا، رانی تہِ کھُلا۔ اگر ژےٚ لٲجِتھ کَتھ کَتھ، ژےٚ تہِ کھُلا۔ دفع گٔژھِو ییٚتہِ۔ مےٚ کیٛاہ کوٚر؟ ٹاٹھ صٲب، غلطی گٔے۔ أسۍ چھِ زٕے ٹھیٖک، دفع گٔژھِو ییٚتہِ۔ ٹاٹھ صٲب، غلطی گٔے۔ نہ گٔے، سُہ واتی توٗرۍ، کھُلا واتی توٗرۍ، سُہ واتی گرے۔ ٹاٹھ صٲب۔